السلام علیکم پیارے بچو، تُہۍ چھِو دوٚیمہِ جمٲژ ہٕنٛدۍ بچہِ۔ تُہۍ کٔڑِو پنُن اردوٗ نٮ۪بر، پیج نمبر کٔڑِو تُہۍ 43، 43 پیج نمبر کٔرِو تُہۍ پنُن اردوٗ دوٚیمہِ جمٲژ ہٕنٛدۍ۔ تاریٖخ چھُ آز 8 مئی 2021، جماعتِ دوم، مضموٗن چھُ اردوٗ، عنوان چھُ اچھے بچے۔ اتھ منٛز چھِ أسۍ سوالات کران۔ أسۍ چھِ اتھ کُن سوالات تھٲوِن حظ۔ أسۍ چھِ سوال نمبر 5۔ سوال نمبر 5 چھُ ییٚتٮ۪تھ، نوٹ بک میں لکھیے، نوٹ بک میں لکھیے، یعنی کہِ پننہِ کاپی پٮ۪ٹھ لیکھِو یِم۔ یِم لیکھِو کٔمۍ؟ بچہ، بچے، اچھا، اچھے، لمبا، لمبے، چھوٹا، چھوٹے، بوٹا، بوٹے۔ یِم الفاظ لیکھِو تُہۍ یِتھَے پٲٹھۍ پننہِ کاپی پٮ۪ٹھ، ہاں؟ پٮ۪ٹھ کِنۍ لیکھِو سُہ، نوٹ بک میں لکھیے۔ شاباش۔ یِتھَے پٲٹھۍ لیکھِو۔ بیٛاکھ تعلیٖم کَرٕ بہٕ، بچہ، بچے، اچھا، اچھے، لمبا، لمبے، چھوٹا، چھوٹے، بوٹا، بوٹے۔ سوال نمبر 6 چھُ، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ پھلوں اور سبزیوں، پھلوں چھُ تۄہہِ پتہ، پھلوں کیٛاہ گٔے؟ پھلوں گٔے فرٛوٗٹٕس یِم أسۍ کھٮ۪وان چھِ، مٮ۪وٕ چھِنہ آسان، دٲن چھِ، دَچھ چھِ، ہاں، کیلہٕ چھِ، یِمَن چھِ وَنان أسۍ پھلوں، یِمَن چھِ وَنان أسۍ پھلوں۔ اِنٛگلِش پٲٹھۍ چھِ یِمَن وَنان أسۍ فرٛوٗٹٕس۔ کیٛاہ چھِکھ وَنان؟ فرٛوٗٹٕس۔ اور سبزیوں کے نام لکھیے، سبزی چھِ تۄہہِ پَے، ہاں، شلجم چھُ، یِتھَے کٔنۍ چھِ بینگن چھِ، موٗلی چھُ، ہاں، ٹماٹر چھُ، آلوٗ چھُ، ساگ چھُ، یِم گٔے سبزی۔ یِم چھِ اَسہِ الگ الگ ڈَبَن منٛز لیکھٕنۍ۔ تھٲیتو نظر۔ یہِ گوٚو پھلَن ہُنٛد اَکھ جاے، یہِ چھُ پھلَن ہُنٛد۔ پھل۔ أسۍ لیکھو سیب، سیٖن یے بے سیب، سیٖن یے بے سیب۔ سیب چھُ پھل، گوٚو یَتھ ڈَبَس منٛز، شاباش۔ پَتہٕ کیٛاہ چھُ پھل؟ خربُز، خربُزا، خربوزا، خربُزا۔ بیٚیہِ کیٛاہ چھُ؟ شاباش۔ انگوٗر، الف نوٗن گاف واو گوٗ رے، انگوٗر۔ ہیٚرِ کِنۍ چھُ تۄہہِ لیٖکھِتھ انگوٗر، ییٚکیٛاہ انگوٗر۔ وٕچھ سا، سیب، انگوٗر، خربوزا، خربوزا، انگوٗر، انگوٗر، انگوٗر گٔے دَچھ۔ سیب، سیب چھِ وَنان اَمرٮ۪ن، چھُنہ ٹھیٖک؟ خربوٗز، یہِ چھُ آز خربوٗز کھٮ۪وان اکثر تُہۍ، ہاں؟ انگوٗر، انگوٗر گٔے دَچھ، گٔے یِم ترٛےٚ، گٔیا؟ یِتھَے کٔنۍ اَسہِ چھِ لیکھٕنۍ، یَتھ منٛز چھِ اَسہِ لیکھٕنۍ کِم، صرف چھِم اَسہِ لیکھٕنۍ یِمَن، مان ژٕ، اَسہِ ناشپاتی، ناشپاتی، اَچھا، ناشپاتی گوٚو أکہِ، یہِ تہِ گٔے، یہِ تہِ گوٚو پھلَن منٛز، یہِ تہِ گوٚو پھلنٕے منٛز۔ اچھا، کیلا، کیلا، کیف یے لام لا، کیلا، کیلہٕ تہِ چھِنہ؟ شاباش۔ وۄنۍ لیکھو أسۍ سبزیَن ہٕنٛدۍ ناو۔ سبزیَن ہٕنٛدۍ ناو وٕچھِو، گاجر، گاجر چھِ یِوان یہِ سبزیَن منٛز۔ گاجر، یہِ چھُ فرٛوٗٹَن منٛز تہِ تھوڑا یِوان۔ گاجر، گاجر چھِنہ، گازر چھِنہ یِوان، أسۍ لیکھون سبزیَن منٛز۔ ہَتہٕ ژٕ موٗلی، مُج، موٗلی گٔے مُج، ییٚکیٛاہ چھِ پٮ۪ٹھ کِنۍ لیکھِتھ، شاباش۔ بینگن، بے یے نوٗن گاف، وٕچھ، بے یے نوٗن گاف، بینگن۔ بینگن گٔے وانٛگن، بینگن کیٛاہ گٔے؟ وانٛگن۔ شلجم، یہِ چھِنہ شلگم؟ شلگم کیٛاہ گٔے؟ مُج۔ نہ، گۄگٕج، گۄگٕج۔ شلگم گٔے گۄگٕج، شاباش۔ اچھا، یِتھَے کٔنۍ چھُ آلوٗ، آلوٗ، ہَتہٕ ژٕ آلوٗ چھُ، ساگ چھُ، سِن الف سا، گاف سا، ساگ گوٚو ہاکھ، ساگ گوٚو ہاکھ، یُس أسۍ وارِ منٛز چھِ کھٮ۪وان۔ آلوٗ گٔے ٲلوٕ، یِمَن وَنان چھِ أسۍ، شلجم چھِ وَنان یِمَن، کِمَن أسۍ؟ گۄگجن، شاباش۔ گاجر گٔے گازرِ، موٗلی گٔے مُجہِ، بینگن گٔے وانٛگن، یِتھَے کٔنۍ گٔے یورٕ کِنۍ گٔے فرٛوٗٹٕس۔ ییٚتہِ چھِنہ لیکھِتھ پھلن ہٕنٛدۍ الگ زٕ ڈَبہٕ، سبزیَن ہٕنٛدۍ الگ زٕ ڈَبہٕ۔ یِم چھِ بَناوٕنۍ یِتھَے کٔنۍ۔ پگاہ یی تۄہہِ کوسچن، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ ییٚتٮ۪تھ آسَن یِم ڈَبہٕ بَنٲیِتھ، مگر یہِ آسہِ نہٕ لیکھِتھ کِہیٖنۍ، یہِ چھُ تۄہہِ یاد کَرُن۔ یہِ چھُ کَرُن تۄہہِ یاد۔ پگاہ پَتہٕ، تَمہِ پَتہٕ آسہِ یہِ کوسچن یِتھَے پٲٹھۍ، پَتہٕ آسہِ تۄہہِ یہِ بَرُن۔ اگر تۄہہِ آسہِ نہٕ پھلَن ہٕنٛدۍ ناو یاد، تُہۍ لیکھِو الگ ڈَبَن منٛز۔ سبزیَن ہٕنٛدۍ ناو آسَن تۄہہِ یاد، تُہۍ لیکھِو الگ ڈَبَن منٛز۔ ہاں، یہِ گوٚو تۄہہِ آز کوسچن، یہِ کٔرِو تُہۍ یاد۔ بیٚیہِ چھُ یہِ کوسچن، یہِ تہِ لیکھِو پنٛنہِ نوٹ بُک پٮ۪ٹھ۔ یِم تہِ کوسچن اَسہِ پٔرۍ اوترٕ اچھے بچے میں، ہاں، تہٕ یِمَن بَنٲیِو تُہۍ کاپی، یِمَن بَنٲیِو تُہۍ کاپی۔ تہٕ صُبحَس پَرو أسۍ بُلبُل کا بچہ۔ کیٛاہ پَرو؟ بُلبُل کا بچہ۔ اَدٕ تۄہہِ بَنٲیزیو کاپی، کاپی کٔرۍزیو مینٹین، بِہِو رۄبَس حوالہٕ۔